علیکم ٹاٹھیو بچو۔ سبجیکٹ کٲشُر تہٕ ٲٹھمہِ جمٲژ باپتھ۔ ٹاپِک چھُ اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ أسۍ چھِ پران اَتھ ژوٗرِم پیراگرٛاف۔ صفحہ نمبر چھُ 28، کھُلٲیِو کِتاب۔ فصل وَونہٕ خٲطرٕ گژھِ آب و ہوا تہٕ وَیوُن آسُن۔ کُلۍ چھِ روٗد والنَس منٛز تہِ مدد کران، ہوا صاف کران تہٕ ماحول ڈَنٛجہِ تھاوان۔ اَوَے چھُ حضرت شیخ العالمہٕ سُنٛد دوٚپ زرعی ساینسُک اہم نۄقطہٕ۔ اگر وَن مُلکن پٲداوارن تہٕ باونہٕ، اگر سٲری کُلۍ ژَٹنہٕ یِن تہٕ اِنسان ہیٚکہِ نہٕ زِنٛدٕ روٗزِتھ، تِکیٛازِ کُلۍ چھِ سبز پنہٕ ؤتھرن ہُنٛد ذٔریعہٕ کاربن ڈاے آکسائیڈ پانس اندر شرٛپراوان تہٕ آکسیجن واپس ترٛاوان۔ اِنسان تہٕ بیٚیہِ واریاہ زُو زٲژ چھِ آکسیجن گیس سۭتۍ زِنٛدٕ۔ اکھ اکھ سبز پنہٕ ؤتھر چھُ اکھ اکھ تھدِ پایِچ نازُک لیبارٹری۔ یِم چھِ آکسیجن پٲدٕ کران۔ اَسہِ پَزَن نہٕ کُلۍ ژَٹٕنۍ۔ اگر اکھ کُل ژوٚٹ، 10 کُلۍ گژھو رُوٕنۍ۔ وَن اگر مُمکِن سِکیُل کٔڑٕ، اَنٛد وَنٛد پوشہِ، ماحول ڈَلہِ، پٲداوار بَوِ نہٕ، آلوٗدگی ہُر تہٕ زٔمیٖنُک حُسن رایہِ۔ اَسہِ پَزِ وَنَن رٲچھ کَرٕنۍ، تِکیٛازِ ییٚلہِ وَن چھُ، تیٚلی چھُ اَن۔ باقی والسلام۔